غم چھُ کیٛاہ؟ پونٛپرِ غم چھُ کیٛاہ؟ سوپور رحیم نیوٗ سوزن ویٖر لولہ۔ سوزن نہٕ گوٚو عشقن، سوز گوٚو عشق۔ خۄداے سٕنٛدِ عشقٕکۍ، نبی سٕنٛدِ عشقن ہسا کوٚر یہِ غرق۔ ییٚلہِ یہِ اَتھ منٛز گوٚو، أمِس بُزیو پَتہٕ اَتے ناگ۔ کیٛاہ؟ یہِ لوٚگ تہِ وَننہِ، یہِ دِلَن منٛز اَسہِ یقیٖن چھُ اَمہِ صوٗفیٖزمُک، ہاں، یہِ گژھِ اللہ تعالیٰ تھاوُن اَسہِ تَتھ دورِ دوران۔ بیٚیہِ یِم سٲنۍ یوٗتھ، سٲنۍ بَچہِ یِنہٕ وٲلۍ چھِ، تِم کَرَن فالو سانٮ۪ن حِساب کِتاب۔ زبان أسۍ ہٮ۪کو ییٖتیٛاہ تعریٖف کٔرِتھ۔ رحیٖم صٲب وَنان، "ژٕ گژھ تَے گژھ نہٕ گٔژھِتھ، اَنتَن یار لٔتی۔ بہٕ نیرَس جامہٕ ژٔٹِتھ، دِیِم دیٖدار لٔتی۔" رحیٖم صٲب گرے چھُ یار، پانَس نِش چھُ یار، چھُ دیٖدن تل دیٖدار، رِنٛدن اظہار لٔتی۔ ژٕ گژھ تَے گژھ نہٕ گٔژھِتھ، اَنتَن یار۔ یِم چھِ سٮ۪ٹھاہ، مطلب، معرفت دار شعر۔ یِمن نِش چھُ سٮ۪ٹھاہ کینٛہہ اِنسانَس حٲصِل سَپدان، مگر ییٚمۍ علم پوٚرمُت آسہِ، علم خبردار یُس آسہِ، تہٕ أمِس چھِ پیٖر تہِ واریاہ۔ یہِ اَسہِ میوٗل اَمہِ سۭتۍ واریاہ، یہِ حظ یہِ عزت تہِ میوٗل تہٕ مرتبہٕ تہِ چھُ اِنشاء اللہ أمِس بَبہٕ سٕنٛدِ برکتہٕ۔ تہٕ سُہ چھُ اللہ تعالیٰ سٕنٛز عنایت۔ ہاں، تہٕ مطلب یوٗت مطلب اوس نہٕ اَسہِ اِنتظام گژھان کِہیٖنۍ۔ یہِ کوٚر اَسہِ مطلب یُس یہِ اکیڈمی تہِ آیہِ اَتھ منٛز، پُلیٖس تہِ آو اَتھ منٛز، باقٕے یِم اِدارٕ چھِ تِمو تہِ کوٚر اَسہِ سۭتۍ تعاوُن۔ تہٕ تَمہِ سۭتۍ گٔے اَسہِ بَڑٕ ہیٚلٕپ گوٚو۔ رحیمن ہاے حیات چھُ تۄہہِ حیاتن نبی چھُ پانہٕ مۄختار، تتہِ رحیمس غم کیٛاہ چھُ تۄہہِ یِم نہ تۄہہِ بُمارس پان۔ رحیٖم صٲب آو لاران، أچھو کِنۍ خوٗن ہاران، چھُ سازس تار جران، کران وِلزار نبیَس۔ روٚٹُم دامانہٕ محکم رسوٗلے نازنیٖنس، مےٚ چھم چٲنۍ تاجدٲری، سُہ شاہ بیوٗٹھُم مدیٖنس۔ بسم اللہ الرحمن الرحیم، السلام علیکم۔ ناظرین محترم، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بہٕ چھُس بٹ سالہِ تُہٕنٛدِس خدمتس منٛز۔ آز یِتھ کٔنۍ أسۍ کتھ کرو، 13 جُلاے 2025، بروزِ آتھوار، عرس مبارک حضرت رحیم صٲب سوپوری رحمتہ اللہ علیہ، وادی کٔشیٖرِ ہٕنٛدۍ تِم مشہوٗر شخصیت، یِہٕنٛز أسۍ کتھ کرو، شٲعری یوتُے نہٕ کینٛہہ، بلکہِ یِم زن تِم سانہِ وادی کٔشیٖرِ ہٕنٛدۍ تِم مشہوٗر و معروٗف بُزرگ چھِ، تِم فقیٖر چھِ، یِمو زن رنٛگہٕ رنٛگہٕ أسۍ کتھ کرو شٲعری ہٕنٛز، أسۍ کتھ کرو تَمہِ کلامٕچ، أسۍ کتھ کرو اِہِنٛدِ وۄتھنہٕ بیٚہنٕچ، أسۍ کتھ کرو اَمہِ نصیحتٕچ تہٕ أسۍ کتھ کرو اِہِنٛدِ حالاتِ زندگی ہٕنٛز۔ تہٕ رنٛگہٕ رنٛگہٕ سانہِ وادی کٔشیٖرِ اندر یِہُنٛد دیُت چھُ تصوفس، یِہُنٛد دیُت چھُ صوٗفیزمس تہٕ یتھ صوٗفی کِس ناوس۔ یِہٕنٛز کوٗشِش یِہوٚے روٗزمٕژ چھِ، یہِ تصوف ناو، یہِ صوٗفیتُک حقیٖقتُک معنی کیٛاہ چھُ، یِہوٚے پننٮ۪ن یارن دوستن تام واتناونٕچ کوٗشِش روٗزمٕژ چھِ۔ تہٕ از یِہُنٛد یومِ وصال سٮ۪ٹھاہ عقیٖدت احترام سان مناونہٕ یِوان عرس مبارکہٕ کِس رنٛگس منٛز۔ تہٕ ییٚتہِ کِس زن کتھ کرو أسۍ، 12 جُلاے پٮ۪ٹھٕے أسۍ ونو کہِ ختمات المعظمات، درود و اذکار تہٕ دعا لگاتار جٲری آسان چھِ یتھ زیارت شریفس پٮ۪ٹھ۔ تہٕ یِتھ کٔنۍ زن تۄہہِ پاوو ژٮ۪تھ زِ یہِ زیارت شریف چھِ تیلیان آرم پورہ سوپور ضلع بارہمولہس سۭتۍ وابستہٕ یہِ زیارت شریف۔ تہٕ کتھ کرو أسۍ آز 13 جُلاے بروزِ آتھوار محفل سماعُک لگاتار جٲری آسان چھُ، یتھ منٛز زن أسۍ ونو کہِ رحیم صٲب، أسۍ ونو برادری کمیٹی چھِ سٮ۪ٹھاہ تعاوُن دِوان، یِم تہِ دوٗر علاقو پٮ۪ٹھ مہمان یِوان چھِ، سٮ۪ٹھاہ خٲطردٲری تِمن کرنہٕ۔ خاص طور پر کتھ کرو أسۍ 13 جُلاے، یُس زن بروزِ آتھوار محفل سماعُک انعقاد کرنہٕ آمُت، تہٕ یتھ منٛز زن تعاوُن چھُ کشمیر گلوکار سوسایٹی تہٕ بیٚیہِ تِہنٛدۍ یِم زن سٲتھی چھِ، گُلزار احمد گنایی صٲب تہٕ بیٚیہِ تِہنٛدۍ سٲتھی یِم زن فنکار چھِ، رحیم صٲبہِ اشعار پٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کرنہٕ آمٕتۍ۔ تہٕ لُکھ تہِ چھِ مُختٔلِف علاقو پٮ۪ٹھ نظرِ گژھان، بڑٕ عقیٖدت احترام سان، جوش و خروش سان یتھ عرس مبارکس منٛز شرکت کرنہِ۔ اَسہِ چھِ کینٛہہ صاحب تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھان، یِم زن یتھ کمیٹی سۭتۍ وابستہٕ چھِ، یِم بوزناون تھوڑا بہت کینٛہہ، کیٛاہ مُدعا مقصد چھُ یہِ عرس مبارک مناونس منٛز تہٕ کیٛاہ پیغام چھُ یہِ عرس مبارک دِوان۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ تُہۍ چھِو ییٚتی روزان؟ بہٕ چھُس ییٚتی روزان۔ آز یُس زن 13 جُلاے 2025 رحیم صٲب سوپوری رحمتہ اللہ علیہ سُنٛد یہِ عرس مبارک مناونہٕ چھُ یِوان، اتھ مُتعلق کیٛاہ مُدعا مقصد چھُ؟ یہِ صوفیانہٕ حساب، یہِ اوسمُت چھُ اَندٕ پٮ۪ٹھَے، پَتہٕ وَتہٕ پٮ۪ٹھَے۔ تہٕ مگر منٛزٕ گوٚو اَتھ یُس سُہ ڈِسٹرب گٔیہِ حالاتو موٗجوٗب، پَتہٕ آو یہِ بیٚیہِ وارٕ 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 پنٛنِس حِسابَس منٛز۔ آز یُس اَسہِ شکل دِژ اَتھ اَسہِ، تہٕ سُہ چھُ اللہ تعالیٰ سٕنٛز عنایت۔ ہاں، تہٕ مطلب یوٗت مطلب اوس نہٕ اَسہِ اِنتظام گژھان کِہیٖنۍ۔ یہِ کوٚر اَسہِ مطلب یُس یہِ اکیڈمی تہِ آیہِ اَتھ منٛز، پُلیٖس تہِ آو اَتھ منٛز، باقٕے یِم اِدارٕ چھِ تِمو تہِ کوٚر اَسہِ سۭتۍ تعاوُن۔ تہٕ تَمہِ سۭتۍ گٔے اَسہِ بَڑٕ ہیٚلٕپ گوٚو اَسہِ۔ کَتھ کَرو أسۍ یہِ آز 13 جُلاے محفلِ سماعُک انعقاد سپدیو۔ وقتس سۭتۍ سۭتۍ رحیم صٲب سوپوری رحمتہ اللہ علیہ سُنٛد یہِ عرس مبارک مناونہٕ چھُ یِوان۔ کیٛاہ مُدعا مقصد چھُ اَمیُک، یہِ عرس مبارک؟ مُدعا مقصد کیٛاہ چھُ؟ اَسہِ چھُ مطلب یِم دِلَن منٛز اَسہِ یقیٖن چھُ اَمہِ صوٗفیٖزمُک، ہاں، یہِ گژھِ اللہ تعالیٰ تھاوُن اَسہِ تَتھ دورِ دوران۔ بیٚیہِ یِم سٲنۍ یوٗتھ، سٲنۍ بَچہِ یِنہٕ وٲلۍ چھِ، تِم کَرَن فالو سانٮ۪ن حِساب کِتابَن۔ بِلکُل۔ اَدٕ کیٛاہ، یہِ چھُ مطلب اَکھ میسیج اَکھ۔ بِلکُل۔ تہٕ بیٚیہِ چھِ مطلب یہِ اَسہِ اَتھ سۭتۍ وابستگی، زبردست دِلی محبت چھُ اَسہِ۔ کَتھ کَرو أسۍ جناب تُہٕنٛز، تۄہہِ کۭتیٛاہ ٹایمہٕ پٮ۪ٹھ چھُو یَتھ دربارَس؟ واریاہ کال حظ، واریاہ کال۔ بِلکُل۔ آ، مطلب، بہٕ چھُس یہِ حظ یہِ اوقافَس سۭتۍ وابستہٕ۔ بِلکُل۔ یُس اوقاف کمیٹی اَسہِ وٕنکیٚس محلہ تیلیان چھِ، بِلکُل۔ تہٕ تٔتھۍ سۭتۍ چھُس بہٕ وابستہٕ۔ بِلکُل۔ پریزیڈنٹ صٲب چھُ الگ، بہٕ چھُس مطلب سیکرٹری۔ خوشی ہٕنٛز کَتھ۔ تہٕ أسۍ وَنو کہِ آز یَتھ عرس مبارک کہِ حوالہٕ کٕم کٕم تقریٖبن ہُنٛد انعقاد آو ییٚتہِ کرنہٕ، کٕم کٕم تقریٖب سپدے منعقد یَتھ عرس مبارک؟ مطلب، یَتھ سۭتۍ چھِ یِوان یِم زائرین، یِم چھِ کران، مطلب، پننہِ حساب کِتاب کران چھِ یِم پننہِ عقیٖدت سان، بِلکُل۔ ییٚمہِ زیارتُک یہِ یِوان یَتھ سۭتۍ پَنُن حاجت ژھانٛڈان۔ بِلکُل۔ تہٕ بیٚیہِ کٔر اَسہِ یہِ، مطلب، یُس یہِ صوفیانہٕ، مطلب، صوٗفیزم یُس چھُ، تَمہِ خٲطرٕ کوٚر اَسہِ بدل بیٚکِس جایہِ سٹیج کھڑا۔ بِلکُل۔ تہٕ یَتھ منٛز تِم بٔڑۍ بٔڑۍ فنکار، گُلوکار چھِ، بِلکُل۔ تہٕ تِم چھِ حضرت تَتھ سۭتۍ یہِ اَمیُک یہِ دۄہ مناوان۔ کمیٹی ہٕنٛز کَتھ چھِ کران، کمیٹی ہٕنٛدِ طرفہٕ کیٛاہ تعاوُن چھُ روزان تِمن صاحبن ہٕنٛدِ خٲطرٕ، یِم زَن وقتس سۭتۍ سۭتۍ خاص طور پر 13 جُلایَس پٮ۪ٹھ یا دۄہس پٮ۪ٹھ نظرِ گٔے یِم صاحب، کمیٹی ہٕنٛدِ طرفہٕ کیٛاہ تعاوُن آو؟ کمیٹی چھُ سورُے کران یہِ، مطلب، ییٚلہِ اَسہِ کوٗشِش، انتھک کوٗشِش کٔر، اَسہِ کٔرۍ سٲری یِم کلیکٹ۔ بِلکُل۔ تہٕ اَدٕ گوٚو یہِ، مطلب، یوٗت یہِ پروگرام مرتب۔ بِلکُل۔ تہٕ نَتہٕ اوس نہٕ یہِ سانٮ۪ن حِسابَن منٛز کِہیٖنۍ۔ بِلکُل۔ اَسہِ پیٚیہِ وارٕ وارٕ انتھک کوٗشِش اَتھ پٮ۪ٹھ کَرٕنۍ۔ بِلکُل۔ تہٕ حضرت یہِ أتی آو یہِ اَتھس منٛز۔ وٕچھان چھِ أسۍ، لُکھ چھِ سٮ۪ٹھاہ جوگ در جوگ علاقو پٮ۪ٹھ تعلق أنۍمٕتۍ یور عقیٖدت سان یَتھ شرکت کران چھِ۔ کیٛاہ باسیو تۄہہِ لُکن ہُنٛد ہُرٮ۪ر پرسُک یُس عرس مبارک اوس تَمہِ واریاہ، واریاہ، واریاہ حِساب۔ اللہ تعالیٰ سُنٛد چھُ عنایت کہِ مطلب، اَسہِ چھُ، مطلب، یہِ اَسہِ میوٗل اَمہِ سۭتۍ واریاہ حظ یہِ عزت تہِ میوٗل تہٕ مرتب تہِ چھُ اِنشاء اللہ أمِس بَبہٕ سٕنٛدِ برکتہٕ۔ بِلکُل۔ تۄہہِ نِش یژھو زانُن کہِ چوٗنٛکہِ تُہۍ چھِو یَتھ علاقَس، خوشی ہٕنٛز کَتھ کہِ کمیٹی سۭتۍ چھِو تُہۍ وابستہٕ، کمیٹی ہٕنٛدۍ سیکرٹری چھِ اَسہِ سۭتۍ وٕنکیٚس جُڑِتھ۔ چوٗنٛکہِ أسۍ یَژھو تھوڑا بہت کینٛژَن زائرینَن چھُ سٲنۍ سوالات مُختٔلِف روزان کہِ رحیٖم صٲب سوپوری رحمتہ اللہ سٕنٛز حالات زِندگی یا سۄ کَتھ، سۄ چھَنہٕ اَسہِ تام واتان کِہیٖنۍ۔ اَسہِ سَمجھ بہتر کہِ ییٚمہِ پروگرام کہِ وساطت واتناوو أسۍ یہِ خبر تِمَن تام، یہِ اطلاع واتناوو أسۍ تِمَن تام۔ أکۍ ہٕنٛز کَتھ کَرو، رحیٖم صٲب سوپوری رحمتہ اللہ علیہ سٕنٛدۍ سۄ حالات زِندگی ییٚلہِ برونٛٹھ کُن یِوان چھِ، سٮ۪ٹھاہ تِم صوٗفی کرام چھِ آز أزکِس دورَس منٛز، یِم ولی کاملین چھِ، سٲنۍ بُزرگ چھِ، تِم چھِ مُتٲثِر سپدِمٕتۍ یِہِنٛدِ حالات زِندگی سۭتۍ۔ تُہۍ کٔرِو تھوڑا بہت بیان یِہِنٛز حالات زِندگی، یِتھ کٔنۍ تۄہہِ پنٛنٮ۪ن بُزرگَن نِش چھُ بوٗزمُت یا پانہٕ چھُ کینٛہہ بوٗزمُت۔ بہٕ چھُس راتُک بَچہٕ۔ یہِ چھُ، مطلب، 250 ؤری گٔمٕتۍ چھِ أمِس صوٗفیَس، مطلب، یَتھ دُنیاہَس منٛز آمتِس تہٕ پَتہٕ پَنُن یہِ کارکردگی أمۍ کٔرمٕژ چھِ، حضرت، سُہ چھُ کِتابَن منٛز لیٖکھِتھ۔ تہٕ کانٛہہ کَتھا تِژھ یۄس تۄہہِ پنٛنٮ۪ن بُزرگَن نِش چھِ بوٗزمُت، کرامات تِژھ کانٛہہ یا حالات زِندگی سۭتۍ کانٛہہ وابستہٕ؟ یَتھ زَن چھُ اَسہِ حاجت نیران، حاجت چھِ نیران۔ اگر ہسا أسۍ، مطلب، أسۍ یہِ کینٛہہ منٛگان چھِ، یَتھ زَن اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ ہسا چھُ اَسہِ حاجت نیران۔ بیٚیہِ کیٛاہ؟ بِلکُل۔ آ، باقٕے یُس یہِ واسٹ أمۍ سُنٛد یہِ زیٖٹھ زِندگی ہُنٛد حِساب چھُ، آٹوبایوگرٛافی، یہِ چھَنہٕ مےٚ پوٗرٕ پَتہ کِہیٖنۍ۔ تِم چھِ سٮ۪ٹھاہ، مطلب، معرفت دار شٲعر۔ یِمن نِش چھُ سٮ۪ٹھاہ کینٛہہ اِنسانَس حٲصِل سپدان، مگر ییٚمۍ علم پوٚرمُت آسہِ، علم خبردار یُس آسہِ۔ تہٕ أمِس چھِ پیٖر تہِ واریاہ ٲسمٕتۍ۔ اصلی چھُ مےٚ باسان، أمِس چھُ یہِ درگاہ شریٖف یِمنٕے پٮ۪ٹھ اوس یہِ گژھان، اَتہِ چھُ أمِس خۄد بخۄد حٲصِل گوٚمُت۔ کٔمِس؟ رحیٖم صٲبَس ناو۔ یوٚتام أمِس آو خۄد بخۄد، اَمہِ پَتہٕ آسہِ أمۍ پیٖر تہِ کوٚرمُت، مگر تیٖژ چھَنہٕ مےٚ پَیی کینٛہہ، کیٛازِ أسۍ چھِ کۄلگامہِ روزان، یہِ چھُ سوپور روزان۔ گوٚو، أمۍ آسہِ پَتہٕ پیٖر تہِ کٔرمٕتۍ واریاہ، آسن نا؟ مگر رحیٖم صٲب چھُ بذاتِ خۄد فقیٖر اوسمُت سٮ۪ٹھاہ۔ ییٚتہِ زَن کَتھ چھِ لُکَن، کینٛژَن لُکَن ہُنٛد وَننہٕ چھُ یِوان کہِ رحیٖم صٲب چھِ اکثر یِم زَن حٲضری ٲسۍ ترٛاوان جلال الدیٖن بُخاری رحمتہ اللہ علیہ سٕنٛدِس زیارت شریٖفَس پٮ۪ٹھ۔ اَتھ کَتھِ منٛز کوٗتاہ پَزر چھُ؟ آسہِ، آسہِ، یہِ چھُ سورُے اولیاء، یِمن چھِ وابستگی سارنٕے سۭتۍ آسان۔ بِلکُل۔ یِم تہِ فقیٖر چھِ، اولیاء چھِ، فقیٖرس چھِ آسان یِمن سارنٕے سۭتۍ وابستگی۔ أمۍ چھِ یِم سٲری حٲصِل کٔرمٕتۍ آسان۔ پتہٕ چھُ أمِس منٛز یہِ خۄد مۄختٲری ہُنٛد اکھ راز گژھان پٲدٕ۔ اس لیے چھِ رحیٖم صٲب تہِ سٮ۪ٹھاہ ندیٖم اوسمُت، ییٚمِس نِش چھِ اکثر حاجات شعر یژھو باوُن، کانٛہہ شعر یُس تۄہہِ یِہنٛدِس دِلس اکھ الگ زیٖنت آسہِ۔ شُمار بٔدی مےٚ گرِ، مےٚ چھِ کِتاب۔ غم چھُ کیٛاہ، پونٛپریو غم چھُ کیٛاہ، سوپور رحیٖم نیوٗ سوزن ویٖر لولہ۔ سوزن نہٕ گوٚو عشقن، سوز گوٚو عشق۔ خۄداے سٕنٛدِ عشقٕنۍ، نبی سٕنٛدِ عشقن ہسا کوٚر یہِ غرق۔ ییٚلہِ یہِ اَتھ منٛز گوٚو، أمِس وُزیو پتہٕ اَتے ناگ۔ کیٛاہ؟ یہِ لوٚگ تہِ وَننہِ، یہِ حق چھُ۔ یہِ لوٚگ حقس تہٕ بٲطلس پتہٕ فرق کرنہِ۔ کُس؟ رحیٖم صٲب۔ تہٕ گوٚو کشمیٖرس منٛز یہِ ٹوٹھ سارنٕے، بلکہِ دوٗر دراز مُلکن منٛز تہِ رحیٖم صٲبٕنۍ شعر وننہٕ۔ تہٕ خصوٗصاً چھِ یُس یہِ سون کٔشیٖر سٹیٹ چھِ، یَتھ منٛز یِم صوٗفی کرام چھِ، اَسہِ چھُ یِمن سۭتۍ سٮ۪ٹھاہ محبت۔ پتہٕ گٔیاو منٛزٕ اَتھ، ییٚتہِ گٔے منٛزٕ فرق کینٛہہ اعتقادن منٛز۔ بے شُمار پارٹی اَسہِ، اَسہِ سارنٕے پَزِ اَکَے بَنُن۔ اَکَے بٔنِتھ پَزِ اَسہِ سونٛچُن، سٲنۍ بُزرگ کیٛاہ چھِ ٲسمٕتۍ، یِمو کَم کَم الگ الگ تہِ انفرٲدی طور تعلیٖم چھِ اَسہِ دِژمٕژ یا اجتمٲعی طور تعلیٖم، تِمن پٮ۪ٹھ پٔکِتھ پَزِ اَسہِ پانہٕ ؤنۍ یکجہتی کَرٕنۍ، اَکَے بَنُن۔ مُختٔلِف علاقو پٮ۪ٹھ لُکھ تعلُق تھاوان چھِ، تِمن خٲطرٕ کیٛاہ پیغام چھُ تۄہہِ یژھان واتناوُن، یا خاص طور پر أسۍ کرو اَمِچ تہِ کَتھ؟ أمۍ چھُ أکِس جایہِ ووٚنمُت یہِ حظ یہِ، یارِ بد سٕنٛدِ کھۄتہٕ مارِ بد چھُ تۄہہِ۔ یارِ بدس جانس دگا۔ اَدٕ کیٛاہ؟ یہِ چھُ اَمیُک اگر تھوڑا بہت یژھاو زانُن۔ مارِ بد چھِ وَنان سٔرفَس۔ دَپان ہسا یارِ بد یُس آسہِ، تٔمۍ سٕنٛدِ کھۄتہٕ چھُ اَصٕل سٔرفٕے۔ یہِ چھُ أمۍ پنٛنِس کلامَس منٛز أکِس جایہِ ووٚنمُت۔ رحیٖم صٲب سوپوری رحمتہ اللہ علیہ، سانہِ وادی کٔشیٖرِ ہٕنٛدۍ تِم مایہ ناز صوٗفی بُزرگ، یِمو رنٛگہٕ رنٛگہٕ سٲنۍ یِم کلام چھِ، صوٗفیانہ کلامٕے یوت نہٕ کینٛہہ، بلکہِ أسۍ وَنو کہِ حالات زندگی طور، کرامت طور، آز تہِ تِہُنٛد ناو وادی کٔشیٖرِ اندر رنٛگہٕ رنٛگہٕ چپس چپس زاننہٕ یِوان چھُ۔ تہٕ آز تِہُنٛد یہِ عُرسہِ مُبارک تِہنٛدِس یومِ وِصالس پٮ۪ٹھ مناونہٕ یِوان۔ تَسہِ سۭتۍ چھِ تُہنٛدِ سِکرِنس پٮ۪ٹھ نظرِ گژھان منظوٗر احمد ڈار نوپوری صٲب، یِم زن کینٛہہ کتھٕ بوزناوان یہِ عُرسہِ مُبارک مناونس منٛز کیٛاہ مُدعا مقصد چھُ، کیٛاہ پیغام چھُ یہِ عُرسہِ مُبارک مناونس منٛز۔ یِمن سۭتۍ کرو کتھ تہٕ زانو یِمن نِش مزیٖد کینٛہہ اِہِنٛدۍ خیالات۔ مُدعا تہٕ مطلب چھُ یہِ، رحیٖم صٲب سوپور سٕنٛز ییٖتیٛاہ تہِ تعریٖف کرو، تیٖتیٛاہ چھِ کم۔ أسۍ کتہِ انو سُہ زبان، أسۍ ہٮ۪کو ییٖتیٛاہ تعریٖف کٔرِتھ۔ رحیٖم صٲب ونان، ژٕ گژھ تَے گژھ نہٕ گٔژھِتھ انتن یار لٔتی، بہٕ نیرس جامہٕ ژٔٹِتھ، دِیِم دیٖدار لٔتی۔ رحیٖم صٲب گرے چھُ یار، پانس نِشتٕے گار، چھُ دیٖدن تل دیٖدار، رِندن اظہار لٔتی۔ ژٕ گژھ تَے گژھ نہٕ گٔژھِتھ انتن یار لٔتی۔ انشاءاللہ أسۍ تہِ آیہِ رحیٖم صٲبنہِ لولہٕ، یُس سٲنۍ پارٹی چھِ، سون یوٗنین چھِ، رحیٖم صٲبِ سما گلوکار سوسایٹی، تمام میٖڈیاہُک شُکر گُزار، یِم یہِ سٲنۍ آواز چھِ لُکن تام واتناوان اور تہٕ لُکھ چھِ اَمہِ سۭتۍ بڑٕ خۄش سپدان۔ بِلکُل۔ آز ییٚمہِ عُرسہِ مُبارک کہِ حوالہٕ ییٚلہِ أسۍ وٕچھان چھِ، أسۍ وَنو کہِ لُکن ہٕنٛدِ طرفہٕ کیٛاہ تعاوُن روٗد؟ لُکن ہٕنٛدِ طرفہٕ چھِ یہِ زِ بہٕ چھُس بڑٕ شُکریہ کران رحیٖم صٲبِ اوقاف کمیٹی، یُس ییٚتہِ رحیٖم صٲبِ اوقاف کمیٹی سوپور تعلیٖم محلہ، یِمو کٔر اَسہِ تہِ دعوت، یِمو کوٚر کشمیٖر گلوکار سوسایٹی دعوت۔ بہٕ چھُس یِمن واریاہ شُکریہ کران، کیٛازِ یَتھ منٛز بٔڑۍ بٔڑۍ اُستاد تہِ آز ٲسۍ آمٕتۍ، غلام صوٗفی صٲب، غلام رحمان گنایی۔ سوپور تعلیٖم محلہ چھِ اَتہِ کِس اوقاف کمیٹی ہٮ۪کہٕ نہٕ بہٕ واریاہ کینٛہہ، یِم چھِ بڑٕ شُکریہ کران، یِمو اَسہِ دعوت دِژ اَتھ منٛز۔ تقریٖباتن ہٕنٛز کتھ کرو أسۍ، کٕم کٕم تقریٖبات آیہِ مُنعقد سپدنہٕ یتھ دۄہس پٮ۪ٹھ؟ یَتھ منٛز نعتیہ شریٖف تہِ آیہِ پرنہٕ، کلام اللہ تہِ آو پرنہٕ، یَتھ منٛز محفلِ سماع تہِ آو کرنہٕ، یَتھ منٛز واریاہو پارٹیو پنُن پنُن پروگرام۔ یِم چھِ حیات مانٕنۍ۔ یِم چھِنہٕ آسان مران، یِم چھِ ڈاپھ ترٛٲوِتھ، مران چھِنہٕ یِم کِہیٖنۍ۔ چلان چھِ وٕنکیٚس تہِ۔ أمۍ لولہٕ نارن زٲج میٲنۍ وَس، واے ریٚہنہٕ تَتھ تہٕ دُہنہٕ تَتھ۔ یہِ تۄہہِ آز دۄہَس تہِ بوٗزوٕ ییٚتہِ، رحیٖم صٲبٕنۍ کلام بوٗزِو ییٚتہِ تۄہہِ، واریاہ دِل سپُد شاد۔ رحیٖم صٲبٕنۍ چھِ ساسَن منٛز کلام گیٚومٕتۍ، ساسَن منٛز۔ یِم زَن تمام بَچَن تہِ وٕنکیٚس زبٲنۍ پٮ۪ٹھ چھِ رحیٖم صٲبٕنۍ کلام۔ بِلکُل، ییٚتہِ کہِ زَن وٕچھان چھِ أسۍ، مُختٔلِف یِم زَن تِم شعبَن منٛز تعلُق تھاوَن وٲلۍ لُکھ چھِ، عقیٖدت مندان چھِ، تِہُنٛد وَنُن چھُ، تِم بُزرگ چھِ، صوٗفی بُزرگ چھِ، کانٛہہ تِہنٛدٮ۪ن زیارت شریٖفَن پٮ۪ٹھ یا تِہنٛدِس ناوَس پٮ۪ٹھ کانٛہہ دۄہ گژھِ آسُن، یَتھ منٛز زَن تٔمِس بُزرگہٕ سٕنٛز حالات زِندگی طور، تٔمِس بُزرگہٕ سٕنٛز سۄ کانٛہہ اطلاع، کیٛاہ پیغام چھُ تٔمۍ سُنٛد اوسمُت، سُہ پیغام واتہِ لُکَن تام۔ بِلکُل۔ مزیٖد یِم تہِ مُختٔلِف علاقَن منٛز مُختٔلِف بُزرگ چھِ یا تِہنٛدۍ، أسۍ وَنو کہِ ذِمہٕ داران کمیٹی چھِ، تِمَن تام کیٛاہ چھُو تۄہہِ اطلاع یَژھان واتناوٕنۍ، تاکہِ تِمَن زیارت شریٖفَن پٮ۪ٹھ تٔمِس بُزرگہٕ سٕنٛدِ ناوَس پٮ۪ٹھ گژھِ کانٛہہ دۄہ انعقاد سپدُن؟ یُس تہِ اَتھ اوقاف کمیٹی آسہِ، کٲنٛسہِ تہِ بُزرگَس، چاہے سُہ شمس صٲبَس نِش آسہِ یا نعمت صٲبُن یا رحیٖم صٲبُن یا لال صٲب عرگامٕنۍ، یُس تہِ یِہُنٛز کمیٹی آسہِ، تِمَن پَزِ خاص خیال تھاوُن یِمَن بُزرگَن ہُنٛد۔ یِہُنٛد پَزِ بَڑٕ، مطلب، خیال تھاوُن تِمَن، یُس تِہُنٛد دۄہ آسہِ، یہِ گژھِ بَڑٕ شوق و ذوقہٕ سان یُن مَناونہٕ۔ بیٚیہِ گژھِ یِہُنٛد حالاتِ زِندگی یُس آسہِ، یِہُنٛد نفر گژھِ آسُن سُہ، یُس یِہُنٛد حالاتِ زِندگی پٮ۪ٹھ نظر ترٛاوِ، لُکَن کَرِ زٲنیاب تَمہِ سۭتۍ۔ أسۍ آیہِ پانہٕ اَکہِ جایہِ پٮ۪ٹھ، بیٛاکھ گلوکار آو بیٚکِس جایہِ پٮ۪ٹھ، تَس چھُنہٕ رحیٖم صٲب پَے کینٛہہ، مطلب، پَنٕنۍ بَچہِ چھُو، تِم لٲگِوکھ خاص کر یُس کٲشِر زبان چھِ، یہِ تھٲیِو محفوٗظ، یہِ تھٲیِو زِندٕ، یُس اَسہِ مادری زبان چھِ۔ دوٚیِم کَتھ، یُس یہِ صوٗفی ازم چھِ، اَتھ کُن دِیِو تُہۍ زیادٕ زوٚن۔ تُہۍ پٔرِو عربی تہِ پٔرِو، اِنٛگلِش پٔرِو، ہر کانٛہہ، چاہے ڈاکٹر بَنہِ کانٛہہ یا اِنجیٖنَر بَنہِ کانٛہہ، مگر زبان کٔرِو کٲشُر استعمال، نمبر 1۔ نمبر 2، یُس ڈرٛگٕس وٕنکیٚس چلان چھِ ییٚتہِ کٔشیٖرِ سانہِ منٛز، پیرنٹن پَزِ پرٛٮ۪تھ کٲنٛسہِ پَنٕنِس بَچَس اَمہِ ڈرٛگٕس نِش پَتھ رُکاوُن۔ کیٛازِ؟ صوٗفی ازمَس کُن یِن، اِنشاء اللہ تُہۍ وٕچھِو، رحیٖم صٲب تہِ اوس یِہوٚے، نعمت صٲب تہِ اوس یِہوٚے، تہٕ شمس صٲب تہِ اوس یِہوٚے، اَمے آدمہٕ ٲسۍ یِم۔ ییٚلہِ یِمو ییٖژاہ محنت کٔر، تیٚلہِ وٲتۍ یِم اَتھ جایہِ مُقامَس پٮ۪ٹھ۔ تیٚلہِ چھِ یِہُنٛد دۄہ یِوان مَناونہٕ۔ اللہ تعالیٰ بَچٲیِن، اللہ تعالیٰ بَچٲیِن۔ اَسہِ گوٚژھ نہٕ کانٛہہ پیرنٹ آسُن، مول سُہ، یُس پنٛنِس بَچَس دورِ، مےٚ چھِ بَچہٕ آز فلاں سرینگرَس منٛز بنٛد یا سوپورَس منٛز بنٛد، اَتھ ڈرٛگسَس پٮ۪ٹھ۔ بہٕ چھُس کَران گُزٲرِش تُہٕنٛدِ وساطت، تمام بَچَن کٔرِو پنٕنہِ پنٕنہِ جایہِ تُہۍ یہِ، یۄس، مطلب، نصیحت، یہِ ڈرٛگس۔ ناظرین محترم، یہِ وٕچھِو تۄہہِ عرس مبارک رحیم صٲب سوپوری رحمتہ اللہ علیہ سُنٛد کیٛاہ پیغام اوس، تہٕ انشاءاللہ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت۔ تۄہہِ تام واتناونٕچ کرو کوٗشِش رحیم صٲب سوپوری رحمتہ اللہ علیہ، سانہِ وادی کٔشیٖرِ ہٕنٛدۍ تِم مایہ ناز، مشہوٗر تہٕ معروٗف صوٗفی بُزرگ، یِمو زن رنٛگہٕ رنٛگہٕ یِہنٛدیو اشعارو سۭتۍ آز تہِ سۄ صوٗفیانہ مجلس ٲسِن یا کانٛہہ مجلس ٲسِن، سُہ رحیم صٲب سوپوری رحمتہ اللہ علیہ سٕنٛز سۄ کلام شوٗبناوان تتھ مجلسن۔ تہٕ ییٚتہِ زن کتھ کرو أسۍ رحیم صٲب سوپوری رحمتہ اللہ علیہ سٕنٛز پیدٲیش 1775 عیٖسوی منٛز سپدیمٕژ۔ تہٕ تَمہِ پتہٕ لگاتار یِمو تِمن شعرن ہٕنٛز نِشاندِہی کٔرمٕژ، تِمن شعرن ہٕنٛز پیروی کٔر۔ أسۍ وَنو کہِ چاہے سُہ منقبت چھا، چاہے سُہ نعتیہ کلام چھا، چاہے سُہ عٲرفانہ کلام چھا، یِمو زَن مُختٔلِف مقاماتن ہٕنٛز ذِکِر کٔرمٕژ چھِ۔ ییٚتہِ زَن کَتھ کَرو أسۍ رحیم صٲب سوپوری رحمتہ اللہ علیہ سٕنٛدۍ، یِم چھِ دۄن سلسلن منٛز وابستہٕ۔ سلسلہٕ چھُ اور دوٚیِم سلسلہٕ یُس زَن چھُ قٲدری سلسلہٕ چھُ، یَتھ منٛز زَن یِم أکِس شعرَس منٛز فرماوان تہِ چھِ، رحیمن سلسلے قٲدری حق، واللہ باللہ تَتھ چھُنہٕ کانٛہہ شک۔ تہٕ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت۔ تٔتھۍ سۭتۍ سۭتۍ مزیٖد تۄہہِ تام واتناونٕچ کرو کوٗشِش۔ ڈاکٹر اقبال رحمتہ اللہ علیہ کٔشیٖرِ اندر دورس سپدیمٕتۍ چھِ اور تَمہِ ساتہٕ چھُ تٔمِس رحیم صٲب سوپوری رحمتہ اللہ سُنٛد سُہ کلام، ییٚلہِ زَن تٔمۍ کلام چھُ بوٗزمُت اور تَمہِ پتہٕ چھُ تِہُنٛد دِل سٮ۪ٹھاہ شاد سپدان تہٕ اور تِمو تہِ چھِ یِمن حوصلہٕ افزٲیی دِژمٕژ رحیم صٲبٕنۍ اشعارن، رحیم صٲبنِس کلامس۔ تہٕ روٗزِو مزیٖد جانکٲری خٲطرٕ جُڑِتھ۔ ٲخرس پٮ۪ٹھ کرو یہِ شعر پیش۔ دوٚپ رحیمن ہاے حیات چھُ تۄہہِ حیاتن نبی چھُ پانہٕ مۄختار، تتہِ رحیمس غم کیٛاہ چھُ تۄہہِ یِم نہ تۄہہِ بُمارس پان۔ روٗزِو مزیٖد جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ تہٕ مزیٖد جانکٲری خٲطرٕ کٔرِو سٲنۍ یِم پلیٹ فارم سبسکرایب تہٕ فالو۔ روٗزِو مزیٖد جانکٲری خٲطرٕ جُڑِتھ۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ دِیِو اجازت۔ السلام علیکم۔